پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚڑ۔ آز چھِ مےٚ حسبِ رِوایت، حسبِ معموٗل، حسبِ دستوٗر تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر گُزٲرِش چھم یِہے زِ یہِ چینل کٔرِو سبسکرائب، بیٚیہِ کٔرِو تُہۍ یِم دٔلیٖلہٕ باقین تام تہِ شیئر، تاکہِ تِم تہِ ہٮ۪کن یہِ دٔلیٖل بوٗزِتھ۔ تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھِ ناو رازما کھوٚر۔ دپان صٲبہِ وۄستاد بُجہِ أکِس اوس نیٚچُو۔ یہِ اوس صُبحٲے نیران رازما کٕننہِ۔ گُزارٕچ ٲسٕس نہٕ کانٛہہ سبیٖلا۔ یہِ اوس نِنہِ آمُت۔ دۄنوَے ماجہِ پُتٕر ٲسۍ یٔڈ تہٕ تھر ہٮ۪تھ۔ رازما کٕنان کٕنان اوس بِچارٕ بصیٖرٕ آمُت۔ شُرۍ کیو بٔڑۍ ٲسِس ونان رازما کھوٚر۔ وُنہِ ٲسٕس نہٕ پننِس شہرس پھیرنس تہِ کامن گٔمٕژ۔ لُکھ ٲسِس نہٕ تھپٕے تُلان۔ رازما کھوٚر، رازما کھوٚر، رازما کھوٚر۔ بِچارٕ نِکہِ نِکہِ گاشہِ اوس نیران دوٚیمِس أکِس شہرس کُن رازما کٕننہِ۔ یتھ شہرس منٛز رازما کھوٚر رازما کٕننہِ اوس گژھان، دپان اتہِ اوس اکھ پادشاہ اکھ روزان تہٕ أمۍ سٕے پادشاہس آسہٕ ستھ کورِ۔ پادشاہن ووٚن اکہِ دۄہ یِمن کورٮ۪ن، "طلبی ؤنۍ تو، تۄہہِ کُس چھُو ساروی کھۄتہٕ زیادٕ ٹوٹھ؟" ساری ووٚنُس، "سٮ۪ٹھاہ ٹوٹھ حض چھُکھ ژٕ اَسہِ۔ اَسہِ چھِنہٕ ژےٚ ورٲے زٕ کٔشیٖر ہٹہِ وسان۔" دپان کٲنٛس کٔٹ ؤژھٕس، "بابہٕ صٲب، یوٗت نوٗن چھُ ٹوٹھ آسان، تیوٗت ٹوٹھ نہ حض چھُکھ نہٕ ژٕ مےٚ۔" دپان ساروی ترٛوو یہِ بوٗزِتھ اسن کھنٛگال۔ پادشاہ گوٚو پانہٕ نارو نار۔ دپان یِم باقٕے شےٚ بیٚنہِ چھِ أمِس ونان، "ہتے ژےٚ کیٛاہ تاوَن پیوٚوُے؟ یہِ کیٛاہ چھَکھ ژٕ ونان؟ ژٕ کیٛاہ ژۄرٕ ژۄلَے ژُرٕے نیٖرِتھ؟" دپان بِچٲر شُہ زدٕ گٔے۔ پادشاہس روٗد نہٕ آب تاب کینٛہہ۔ دوٚپنکھ، "نسا نہ، یہِ نسا شوٗبہِ نہٕ پادشاہ گرس منٛز کینٛہہ۔ نِندرِ وۄتھوُن نہٕ یُس مےٚ سمکھِ گۄڈنیتھ، بہٕ پُشراون یہِ تٔسۍ۔" دپان پادشاہ ووٚتھ پگاہ نِندرِ، اما ڈیڈِ نیٚبرٕ یُتھُے درٛاو، اتہِ یِہوے رازما کھوٚر کرٛیکہٕ دِوان، "رازما مسا ہے، ہے رازما ہے۔" پادشاہ ژاو پوٚت کورِ واپس، کوٗر وٲجِن نرِ تھپھ کٔرِتھ تہٕ ترٛٲوٕن رازما کھٔرِس پتہٕ پتہٕ۔ دپان رازما کھوٚر چھُ پکان برٛونٛہہ برٛونٛہہ تہٕ پادشاہ کوٗر چھس پکان پتہٕ پتہٕ۔ سوال چھس دِوان، "ہے خۄدا صٲب اوٚنمَے وسیٖلہٕ، قدم ٹھہراو تہٕ مٲلۍ ہسا پُشرٲوسَے بہٕ ژےٚ۔" کھوٚر چھُنہٕ پوٚت نظرٕے دِوان، دپان سُہ چھُ ژلان۔ دوٚپُن، "پروردگارا، بہٕ کیٛاہ کرٕ أمِس؟ اَسہِ نے چھُنہٕ ماجہِ پُترن لیٚو پکان، ییٚمِس بلایہِ کیٛاہ کرٕ بہٕ؟ یہِ گٔیہِ ناگہٲنی ترٛٹھ۔" دپان کھٔرۍ دِژ ییٖژاہ زیٖر، یہِ چھُ واوٕکۍ پٲٹھۍ پکان۔ یوٚتٲنۍ گرٕ ووت۔ پارِ ہنا ٲسٕکھ، یہِ ژاو أکِس کوٗنٛجس منٛز تہٕ بیوٗٹھ کھٔٹِتھ۔ پادشاہ کوٗر چھس پتے۔ پادشاہ کوٗر یام اور وٲژ، کھٔرۍ لٲگۍ بُدِ بُدِنۍ، "خۄدایو، ہے یہِ ہا گٔے نبہٕ ترٛٹھ، ہے خۄدایو، ہے یہِ ہا گٔے نبہٕ ترٛٹھ۔" دپان بُجہِ بوٗز یہِ سورُے قصہٕ، نیٚچِس کوٚرُن دِلاس مدارا تہٕ رٔٹٕن یہِ کوٗر پانس نِش۔ دپان رازما کھوٚر چھُنہٕ ٲنٛٹ مانان۔ سُہ چھُ أمِس ونان، دپان چھُس، "ہے نسا نہ، بہٕ نسا کرٕ نہٕ أمِس سۭتۍ خاندر کینٛہہ۔ بہٕ چھُس نہٕ پانس واتان تہٕ أمِس کیٛاہ کرٕ؟" بُجہِ دوٚپُس، "غم چھُنہٕ کینٛہہ، خاندر متہٕ کر تہٕ، مگر چھپن جاے دِس ییٚتہِ۔" یِتھٕ تِتھٕ دپان یُس یہِ بادشاہ سٕنٛز کوٗر ٲس، یہِ ٲس وۄنۍ بُجہِ نِش أتھۍ پارِ منٛز روزان۔ شہرس منٛز اوس اکھ خۄجا اکھ روزان، دپان أمِس اوس راش ہٮ۪تھ کوٚت تام گژھُن، اما أمِس اوس نہٕ موہنِوا ووہنِوا بنان کِہیٖنۍ۔ تہٕ مۄخصرن گوٚو یہِ کیٛاہ، یہِ ووت أمۍ سٕے رازما کھٔرۍ سُنٛد گرٕ۔ تہٕ چھُس ونان، "ہے چھُنا صلاح مےٚ سۭتۍ یِکھ مٔزوٗرِ، یہِ شوٗبی تہِ دِمے بہٕ۔ وُچھ، ییٚتہِ چھے رازما ٹھیلہٕ سۭتۍ شانہٕ یِوان اَرٕ۔" دپان رازما کھٔرِس آیہِ کُبِس لتھٕے دوا، دوٚپُن، "فی الحال بچہٕ بہٕ ییٚمِس بلایہِ نِش۔" دپان أمۍ کٔڑ دارِ کِنۍ زنٛگ تہٕ درٛاو وۄنۍ خۄجس سۭتۍ۔ خۄجن تُل مال جاداد بے شُمار سۭتۍ تہٕ بیٚیہِ بے شُمار گُرۍ، ووٗنٛٹھ، کاتٕرۍ تہٕ درٛایہِ۔ دپان جایہِ أکِس وٲتۍ، اتہِ دِتُکھ ڈیرٕ۔ خۄجہِ اوس گژھان أڑۍ گُرۍ ہٮ۪تھ مال کٕننہِ تہٕ رازما کھٔرِس ٲس کٲم باقین گُرٮ۪ن، باقٕے ییٚمِس مال اوس آسان، تتھ نظر تھاوٕنۍ تہٕ بیٚیہِ یِم گُرۍ وُرۍ ٲسۍ، یِم ووٗنٛٹھ ووٗنٛٹھ ٲسۍ، یِم کاتٕرۍ واتٕرۍ ٲس، یِمن اوس یہِ پھل ول کھیٛاناوان۔ دپان یُس یہِ رازما کھوٚر اوس، یُس یہِ ژھۄٹھ یِہُنٛد اوسُس، یہِ اوس یہِ تُلان تہٕ لگاوان اتھ دٔریاوس منٛز۔ دپان اتھ دٔریاوس اندر آسہٕ گاڈٕ، دپان یِمن ملیو ہنٛگہٕ تہٕ منٛگہٕ پلالہٕ۔ دپان رٮ۪تھ زٕ رٮ۪تھ گٔیہِ، یِمو گاڈو کوٚر رٔلِتھ مِلِتھ مشورٕ، دوٚپُکھ، "ہتو ہو، ہے یہِ انسانو چھُ اسہِ یوٗت خٲر کران، سانہِ رنٛگہٕ تہِ ووت أمِس کانٛہہ فٲیدٕ دیُن۔" گاڈو کٔر کٲم، یِمو دیُت یکجا سٔمِتھ دٔریاوس بُک۔ دپان دٔریاوس اندر یہِ کینٛژھا اوس، لال جوٲہِر مۄختہٕ، دپان تہِ لوٚگ سورُے بٔٹھِس۔ آب ییٚلہِ ہنا ووٚتھ، کھٔرۍ أنۍ لژھٕج تہٕ لٲجِن لال ڈوٗنۍ۔ أمۍ کوٚر یِمن ڈیرٕ تہٕ اتھ ڈیرس تھٲوٕن پٮ۪ٹھٕ یِم لۄبر، یُتھ نہٕ کانٛہہ وٕچھس تہٕ کٲنٛسہِ پیٚیہِ نظر۔ دپان، دوٚیمہِ دۄہ پٮ۪ٹھٕ اوٚن أمۍ گُہہ تہٕ لاجنس ژۄچہِ ہِشہِ بناونہِ تہٕ فی ژۄچہِ منٛز اوس تھاوان لال جوٲہِر لٔدِتھ۔ تہٕ دپان، امہِ پتن کٔرٕن کٲم، یِم لبر ژۄچہِ بنایہِ گُہِس، دپان، یِم تھاین وۄنۍ تاپس۔ خۄجہِ چھُ اورٕ یِوان، یہِ چھُ أمِس ونان، بے عزتی کران سخ، دپان، ہتا چارِ کیٛاہ بنیوے ژےٚ؟ ژٕ نِکھ ییٚتہِ پٮ۪ٹھ یِم لبر گرٕ؟ دپان، خۄجہِ صٲبس اوس یہِ واپس ونان اورٕ، دپان، ہے خۄجہِ صٲب، کیٛاہ حض چھُکھ ونان؟ ییٚمِس یٔڈ بٔرِتھ آسہِ، تٔمِس کیٛاہ یی بیٚیہِ سٕنٛز بۄچھِ اَتھِ؟ تۄہہِ چھُو نہٕ پَیی، تۄہہِ چھُنو خۄدایَن یٲری کٔرمٕژ، اَدٕ سا تہٕ میانہِ حق کیٛاہ گوٚو؟ میٲنۍ بُڈٕ موج کَرِ توتہِ اَتھ، یِم زَن یِم لَبَر چھِ، یِم زالہِ توتہِ دانسٕے، توتہِ نیرِ مےٚ غریٖب زَڑا یِمَن۔ دَپان رازما خٲرِن خۄجَس، دوٚپُس، ہے خۄجہِ صٲب، مےٚ نہ حض چھِنہٕ چٲنۍ مٔزوٗرۍ وُزوٗرۍ ضوٚرَتھ کینٛہہ، ژٕ دِ حض مےٚ یِمَے کٕمہٕ، یِمَے گُہۍ لَبرٕے دِ حض ژٕ مےٚ، مےٚ نہ حض چھِنہٕ بیٚیہِ ضوٚرَتھ کینٛہہ۔ خۄجَن دوٚپ، ہے، یے گوٚو میانہِ خٲطرٕ جان، رۄپیہِ 100 آو بَچَت، یہِ لَبَر بَلاے کَتھ لَگہِ مےٚ؟ تہٕ اَمہِ پَتہٕ ووٚننَس أمۍ کورِ کہِ رازما خٲرۍ، دوٚپنَس، نہ حض، ٹھیٖک حض چھُ، ژٕ حض دِکھ مےٚ، مگر یِتھ پٲٹھۍ مہ حض مانَے بہٕ، ژٕ دِ حض مےٚ باضٲبطہٕ پٲٹھۍ تحریٖر لیکھِتھ، یُتھ نہٕ تَتہِ یَب کَرٕ ہا۔ خۄجَن دوٚپ، ہتا بَلاے ہا، کُس ہیوٗ اِنسان چھُ یہِ؟ أمِس چھا دٮ۪ماغ کِنہٕ کیٛاہ؟ دَپان، سونٛچُن، چلو دِموس وۄنۍ لیکھِتھ تحریٖر، اَتھ منٛز کیٛاہ نیرِ؟ دَپان، یِتھ پٲٹھۍ ہیوٚت رازما خٲرۍ أمِس خۄجَس باضٲبطہٕ پٲٹھۍ تحریٖر لیکھِتھ زِ یِم ہسا یِم گُہۍ لَبَر چھِ، یِم ہسا چھِ چٲنۍ، بہٕ نسا چھُس نہٕ اَمیُک مٲلِک وٲلِک کینٛہہ۔ دَپان، ییٚلہِ أمۍ خٲرۍ سٲری لال جوٲہِر لۄبرَن منٛز بٔرۍ، یِم لۄبَر بٔرِن بۄہرِ أکِس۔ دَپان، اَمہِ پَتہٕ سوٗنٛچُن، نہ سا نہ، اَکھ گَنہٕ لۄبُر تھاوَے بہٕ خٲلی، باقیَن منٛز چھِ مےٚ لال وال بٔرۍمٕتۍ، مگر اَکھ تھاوَے بہٕ خٲلی۔ دَپان، أمۍ کوٚر یی تہٕ ٲخرَس درٛاے یِم وۄنۍ گَرٕ کُن واپَس۔ وَتہِ چھِ پَکان پَکان أکِس جایہِ لوگُن سَخ روٗد۔ دَپان، یِم کھمبر ومبر ٲسۍ یوٚت یِوان ؤسِتھ۔ زبردست روٗد لوگُن اَتھ پہاڑی پٮ۪ٹھ۔ دَپان، خۄجَس تہِ کھٔژ زبردست تۭر۔ دَپان، تۭر کھٔژٕن أمِس یِتھ، یہِ پیوٚو مَرنَس۔ دَپان، أمۍ ووٚن کھٔرِس، "ہیو، ہے بوزان چھُکھا؟ اَکھ لَبرا دِ سا یُکُن۔ تھوڑا زالو یہِ تہٕ زالنہٕ سۭتۍ گژھِ تھوڑا یِہوٚے وٕشنیرا ہیوٗ۔" دَپان، کھٔرِس چھِ پانَس یہِ احساس نہ تۭر چھِ، مگر أمۍ ووٚنُس، "ہے نہ حض، ژےٚ حض چھِ تحریٖر دیُتمُت لیکھِتھ تہٕ بہٕ کَتہِ ہٮ۪کہٕ یِم دِتھ؟" دَپان، کھٔرۍ ووٚننَس، دوٚپنَس، "تا یارٕ، ژےٚ کیٛاہ گوٚے؟ ژےٚ ووٚنُے دِ، تۭرِ سۭتۍ ہا موٗدۍ۔" دَپان، کھٔرۍ ووٚننَس، "نہ حض، أکِس شرطَس پٮ۪ٹھ دِمَے بہٕ۔ مےٚ دِ حض تحریٖر لیکھِتھ زِ یہِ اَتھ لۄبرَس مۄل چھِ، یہِ اَتھ قۭمَتھ چھِ، تہٕ تہِ حض دِکھ ژٕ مےٚ واپَس برابر۔" دَپان، یہِ چھُ سونٛچان، یہِ خۄجہِ، دَپان چھِ، "ہے یارا، أمِس چھِ مغز گٔمٕتۍ سٲری خراب، أمِس چھِ پیٚٹھِم پوہر ڈوٚلمُت، یہِ کیٛاہ بکواسا وَنان؟" بہرحال دوٚپُن، رۄپیہِ 1-2 لَوَن زیادٕ سے زیادٕ یِم لۄبَر۔ دوٚپمَس، "اللہ چلو ٹھیٖک چھُ، بہٕ ہسا دِمَے ژےٚ تحریٖر لیکھِتھ۔" دَپان، کھٔرۍ لیکھنو أمِس سۭتۍ تحریٖر تہٕ أنۍ کھٔرۍ کیٛاہ، یِم لالہٕ روٚستُے یِم لۄبَر ٲسۍ، تِمَے أنِن تہٕ زٲلۍ یِمو تہٕ کوٚرُکھ وۄنۍ وٕشنیر۔ دَپان صٲحبہِ وۄستاد ییٚلہِ یِم پننِس شہرس وٲتۍ، خۄجَن دوٚپ کھٔرِس، "اچھا، نہِ ژٕ یِم گُنہٕ تہٕ لۄبَر نِتہٕ گرٕ تہٕ بیٚیہِ اَن تہٕ یِم مۄکلٲوِتھ یہِ گُنہٕ۔" تہٕ اَمہِ پَتہٕ لٲج خۄجہِ صٲبَن کٲم کَرٕنۍ، یُس أمِس باقٕے مال اوس، تہِ لوگ أمۍ گرٕ کُن کھالُن۔ دَپان، کھٔرۍ ژھٕنۍ أمِس تھپھ، دوٚپنَس، "ہتو یارا ہو، یہِ کیٛاہ چھُکھ کران؟ یہِ مال واتہِ سورُے مےٚ، تحریٖر چھُ تَتھ دیُتمُت لیکھمٕتۍ۔" خۄجہِ پیوٚو آسمان، أمِس ژٔج کھۄرو تل میٚژ نیٖرِتھ، دوٚپُن، "ہے یارٕ، ییٚمِس مُجہِ ووٗنٛٹَس ما ژاو جِنہٕ پرٛٮ۪کَس؟" دَپان، یوٚتام اَتہِ مٔردِ آدم زٕ پانٛژھ سَمے تہٕ کھٔرۍ دوٚپنَکھ، "مےٚ چھُ لۄبَر گۄنُک باضٲبطہٕ پٲٹھۍ أمِس مۄل دیُن، أمۍ چھُ مےٚ تحریٖر دیُتمُت لیکھِتھ۔" دَپان، مٔردِ آدم گٔے ہَیہِ بُنٛگہٕ، ییٚلہِ أمۍ دوٚپنَکھ، "مےٚ چھُ أکِس أکِس لۄبَر گَنَس منٛز صرف لال تہٕ جوٲہِر، یہِ چھُ اَکھ گُنہٕ پھِرِتھ یِمَن ہاوان، لہذا دیٖتہٕ نا مۄل۔" دَپان، مٔردِ آدم گٔے ہَیہِ بُنٛگہٕ تہٕ حٲران۔ ٲخٕر یہِ کینٛژھا جاداد أمِس خۄجَس اوس، تہِ پیوٚو أمِس کھٔرِس حوالہٕ کَرُن۔ کھوٚر آو گَرٕ، خۄجہِ بِچور چھِ تالہِ گُلہِ دِتھ وَدان، ہَے یہِ کیٛاہ گوٚوُم تہٕ یَتھ کیٛاہ گوٚو؟ کھوٚر گوٚو وۄنۍ مالا مال، سُہ بَنیو دولت مند، سُہ گوٚو سۄنہٕ سٲوۍ۔ دَپان، أمۍ کٔر وۄنۍ کٲم، أمۍ بَنوو پنٛنِس گَرَس پادشٲہی کارخانہ۔ پادشاہ کوٗر ٲس تٔمِس وٕنہِ تہِ پرٛاران، دَپان، تٔمِس سۭتۍ کوٚر وۄنۍ أمۍ دُم دام پٲٹھۍ خانٛدر۔ اکھ دۄہا اکھ چھِ بنان، یِمن بٲژن دۄن پیوٚو پانہٕ ؤنۍ خیال، دوٚپُکھ، ہے، أسۍ بنے وۄنۍ بٔڑۍ مۄہنی، اَسہِ پزِ پادشاہس سال کرُن، یُتھ زن سُہ تہِ وٕچھِ کوٗر کتھ دِشایہِ منٛز چھم۔ دپان، رازما کھوٚر چھُ وۄنۍ خۄجہِ، أمۍ سوٗز پننِس ہیہَر بابس شیٚش زِ پننِس مُلکس منٛز یِم تہِ ژےٚ 12 وٕہٕرۍ ہیوٚر کُن وٲنٛسہِ ہٕنٛدۍ زنہِ مۄہنی چھی، تِمن ہسا چھِ میانہِ طرفہٕ سال، تہٕ بیٚیہِ چھے ژےٚ خاص طور پر میٲنۍ دعوت۔ پادشاہ آو سالس تہٕ لوٗکھ تہِ آے۔ دپان، لوٗکن آو باضٲبطہٕ پٲٹھۍ سۄنہٕ سٕنٛدٮ۪ن بانن منٛز بتہٕ دِنہٕ تہٕ پتہٕ آیہِ یِم بانہٕ ہٮ۪تھ روانہٕ کرنہٕ۔ دپان، پادشاہ سٕنٛدِ خٲطرٕ آو اکھ خاص کُٹھ اکھ سجاونہٕ۔ دپان، دروازس پٮ۪ٹھ کنہِ آو اکھ فوٹو اکھ لگاونہٕ، أمِس پادشاہ کورِ ہُنٛد فوٹو۔ دپان، پادشاہ کورِ بدلوو پنُن رخت تہٕ ہیٚژٕن وۄنۍ پننِس مٲلِس باضٲبطہٕ پٲٹھۍ خٲطِردٲری کرٕنۍ۔ دپان، پادشاہس پیٚیہِ فوٹوَس کُن نظر، دپان، کوٚرُن اسنا تہٕ پتہٕ کوٚرُن ودنا تہِ۔ دپان، پننہِ امہِ کورِ، یُس نہ وۄنۍ رخ بدلٲوِتھ ٲس آمٕژ، ییٚمِس وَنو روٗپ بدلومُت اوس، دوٚپنس، پادشاہم، ژےٚ کیازِ ووٚدُتھ تہِ تہٕ اوٚسُتھ تہِ؟ پادشاہن ووٚننس، مےٚ ٲس یِژھٕے کوٗر، یُتھ یہِ فوٹوَس پٮ۪ٹھ چھِ۔ فوٹو وٕچھِتھ گوس خۄش، زن وٕچھُم سُہ دُبارٕ۔ امہِ پتہٕ انٮ۪کھ رنگہٕ رنگہٕ ضیافژٕ، قٕسمہٕ قٕسمہٕ کۄس لذت دار ضیافژٕ انٮ۪کھ، مگر یِم آسکھ تھایمژٕ نوٗنہٕ روٚستُے۔ پادشاہ چھُنہٕ کِہیٖنۍ کھٮ۪وان۔ پتہٕ أنِکھ سۄژل، اتھ اوس نوٗن ترٲوِتھ۔ پادشاہن کھیٚیہِ یہِ۔ أمۍ کورِ پرٛژھُس، پادشاہم، کٕم نیامژٕ ترٛایو تۄہہِ أتی تہٕ یہِ سۄژل کھیٚیو تۄہہِ؟ پادشاہن دوٚپنس، ہے، نوٗنہٕ روٚس کیٛاہ شوٗبہِ؟ یِمن نیامژن چھنہٕ کانٛہہ شوٗبٕے نوٗنہٕ روٚس۔ سۄژل کھیٚم امہِ موٗجوٗب، تِکیازِ اتھ اوس نوٗن تہٕ اتھ آوُم لذت۔ دپان، أمِس کورِ، یُس زن وۄنۍ مرد رۄخ کٔرِتھ ٲس، أمۍ اوس نا پنُن رخت بدلومُت، دپان، أمِس آیہِ أچھ بٔکۍ۔ دوٚپنس، ادٕ سا تہٕ مےٚ کیٛاہ خطا اوس کوٚرمُت؟ دپیومے، ژٕ چھُکھ نہٕ مےٚ تیوٗت ٹوٹھ کینٛہہ، یوٗتاہ مےٚ نوٗن چھِ۔ پادشاہن پرٛزنٲو یہِ کوٗر تہٕ پتہٕ رٔٹٕن نالہٕ متہِ۔ پننہِ غلطی پٮ۪ٹھ ؤژھٕس کھرٛٮ۪س۔ امہِ پتہٕ نیوٗن یہِ زامتُر تہٕ کوٗر گرٕ۔ أمِس کورِ ہٕنٛز عقلہِ دِژٕن شابٲشی تہٕ تھٲوٕن پننِس گرس مٲلِک۔ تہٕ أمۍ سُنٛد یُس زن خاوند اوس، سُہ بنووُن پنُن وزیٖر تہٕ کوٚڑ یِمو پتہٕ وۄنۍ عٲقل پٲٹھۍ دۄہا دۄہا۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔